ژھانٛڈُن۔ کینٛہہ مُبلِغیٖن، کینٛہہ علماء چھِ دَپان، ہے نسا، یہِ کیک گژھِ نہٕ ژَٹنُے۔ دَپس، کَتہِ چھُ لیکھِتھ کیک چھُ حرام؟ مےٚ کوٚر چھِوا سٲری، بہٕ چھُس کیٹاگارِکلی وَنان لایِو۔ کیک ژَٹُن اوس نہٕ اَمہِ دۄہ، کیک کھیٛاناوُن اوس نہٕ حرام کینٛہہ۔ کیک چھُ مٔدُر، اَتھ چھِ مٹیٖریل لَگان، سُہ چھُ سورُے حلال۔ ییٚلہِ أسۍ حلال مازَس رِستہٕ بَنوو، یہِ چھا حلالٕے کِنہٕ نہٕ؟ ؤنِو سٲری، یہِ چھا حلالٕے کِنہٕ نہٕ؟ اَتھ ییٚلہِ أسۍ بَنوو گۄشتاب، یہِ چھا حلالٕے کِنہٕ نہٕ؟ یِتھَے کٔنۍ اگر أسۍ حلال چیٖزَن مٹیٖریلَس کیک بَنوو، یہِ چھُ تیٚلہِ تہِ حلالٕے۔ اور چھُنہ یہِ کیک کھٮ۪وان نِکھٕے، گَرِ یۄس یہِ پیسٹری بَنٲوِتھ، ییٚمہِ ساتہٕ أسۍ برٛونٛہہ کَنہِ اَنان چھِ چمچَس، چمچہٕ چایہِ کَپ، پَتہٕ اَنان پیسٹری۔ تَمہِ ساتہٕ چھا کھٮ۪وان؟ کٲنٛسہِ چھا کوٚرمُت اعتراض، اَمہِ ساتہٕ چھَنہٕ پیسٹری جٲیِز کینٛہہ؟ نہ، سٲری دَپان جٲیِز۔ تیٚلہِ کیٛاہ دَپان؟ ہے، پَتہٕ چھِ خانٛدرَن منٛز کیک ژَٹان، ژٔٹِو۔ ژٔٹِو، مگر تِتھ کٔنۍ نہٕ کینٛہہ۔ ژےٚ چھِ یورٕ ماستٕر پۄپھتٕر بیٚنہِ آسان، یہِ چھِ آسان غٲر محرم چانہِ خٲطرٕ۔ یہِ چھِ دَپان، گۄڈٕ دِ ژٕ أڑۍ ژھانٛڈ ژٕ، پَتہٕ دِمہٕ بہٕ۔ یہِ طریٖقہٕ چھُنہٕ جٲیِز۔ گۄڈٕ کھےٚ ژٕ أرہان، پَتہٕ کھٮ۪مہٕ بہٕ۔ اَتہِ چھُ آسان بالکل مرد زَنہِ، نہ حظ، اَتہِ چھُ یکجا آسان۔ کانٛہہ اختلاف چھُنہٕ آسان، کانٛہہ الگ تھلگ چھُنہٕ اَتہِ معاملہٕ آسان کینٛہہ۔ اَتہِ یُس طریٖقہٕ اَتھ رِزقَس چھِ، اَتہِ گژھان بے حرمتی، اورٕ چھُ چھٔکراونہٕ یِوان، اورٕ چھُ اورٕ یورٕ لگاونہٕ یِوان، اورٕ چھُ لَتَن وۄتھراونہٕ یِوان۔ اَتھ طریٖقَس پٮ۪ٹھ چھِ یہوٗدۍ کھٮ۪وان یہِ، اَتھ طریٖقَس پٮ۪ٹھ چھُ علماء منع۔ اَتھ طریٖقَس پٮ۪ٹھ چھُ علماء منع کَران۔ باقٕے اَن ژٕ ترٛاو اَن مٲنٛزِ رٲژ منٛز خانٛدرٕکۍ دۄہ کیک، پَتہٕ ژَٹ آرام سان، پَتہٕ ترٛاو پلیٹَن منٛز، دَپُکھ، بِہِو سٲری پَتھر۔ یہِ چھُس بہٕ صدقہٕ کران پننہِ طرفہٕ، سٲری سارنٕے چھُس دعوت کران۔ یہِ چھُ رُت چیٖز، مۄدُر چیٖز، مۄدُر کوٚر پسنٛد نبی آخر الزمان علیہ الصلوۃ والسلام۔ یہِ چھُ سُنت، ساروی کھۄتہٕ بوٚڑ سُنت نکاح۔ لہذا اَتھ منٛز کرو سُے چیٖز یُس تاجدار کائنات علیہ السلامو زیادٕ پسنٛد کوٚر۔ پیسٹری چھو زیادٕ مۄدُر آسان، بہٕ دِمہو یِہوٚے، مگر یِتھ کٔنۍ کھٮ۪مہون نہٕ کینٛہہ، یِتھ کٔنۍ یہوٗدیت کھٮ۪وان، یِتھ کٔنۍ یہوٗدیت بے حرمتی رِزقس کران، أسۍ کروس نہٕ یِتھ کٔنۍ کینٛہہ۔ تَلس کتٮ۪ن چھُ پتہٕ یہِ ہسا یہِ ناجٲیز؟ مگر اَسہِ کوٚر پنٕنۍ یہِ رٕژ مجلس، یہِ کٔر اَسہِ کنوٲٹ بُرٕ مجلس منٛز۔ اَسہِ دیُت اَتھ صوٗرت بدل مجلس ہٕنٛز۔ أسۍ گژھو ییٚتہِ نیکوکار، أسۍ گژھو ییٚتہِ ثواب گار، مگر أسۍ چھِ گژھان گُناہ گار۔ یہِ چھِ مُسلمانن خٲطرٕ سٮ۪ٹھاہ بدنصیٖبی۔ یِمن مجالسن بدلو اَسہِ وَرُق۔ یِم آسہٕ کلٲڑ، نیٖکیو سۭتۍ آسہٕ کلٲڑ شوٗبان۔ اَسہِ پھِر ییٚمہِ سایڈٕ، اورٕ چھُ بس یہِ کوٗرا کاغذ۔ ہمیں کچھ بھی نہیں ملتا ہے خدا کی قسم، سوائے یِمن، أمِس جوانس، أمِس جوان لڑکی، أمِس جوان لڑکس، یِمن چھُ ایجاب و قبول گژھان، یِمن چھُ نکاح گژھان۔ باقی یہاں کوئی خیر کسی کے نصیب نہیں ہوتا۔ اگر یِمن مجالسن منٛز یِمے چیٖز ٲسۍ، یِم آز اَسہِ ژٲنۍمٕتۍ چھِ۔ خیال تھٲیزیو، بہٕ چھُس کیٹاگارِکلی ہر کُنہِ جایہِ ونان، کیازِ پوٚز چھُ ٹیوٚٹھ آسان۔ میٲنِس گرس منٛز تہِ ییٚمہِ ساتہٕ یہِ معاملہٕ آو، مےٚ ووٚن پننہِ ماجہِ، دوٚپُن، "نہ، ژٕ کیازِ لاگکھ نہٕ مٲنٛز؟" وٕچھو مےٚ کوٚر سٲری، "ژٕ کیازِ لاگکھ نہٕ؟" مےٚ دوٚپُس، "موج، پوٚز چھُ آز تام أسۍ۔"